عرشہِ وٲلِس رۄبہٕ سٕنٛدِ رحمتُک کُس چھُ حقدار؟ أسۍ چھِ سٲری آسان منٛگان رۄبَس دُعا، رۄبا پنٕنۍ رحمت کر تہٕ عطا۔ رۄب کرِ تہِ عطا انشاءاللہ۔ مُتقیَس تہٕ پرہیزگارس چھُ اللہ تعالیٰ پنٕنۍ رحمت کران عطا۔ رب العزت فرماوان، "ورحمتی وسعت کل شیء فساکتبها للذین یتقون۔" بہٕ چھُس یہِ پنٕنۍ رحمت لیکھان تِمن یِم پرہیزگار چھِ آسان، یِم مُتقی چھِ آسان، یِم عرشہِ وٲلِس رۄبس کھوژن وٲلۍ چھِ آسان۔ گوٚو، یہِ سورُے کرِ عرشہِ وول رۄب أمِس شخصس عطا۔ بیٚیہِ کیٛاہ کرٮ۪س عطا؟ انہا من اسباب نیل الاجر العظیم۔ بیٚیہِ کرٮ۪س عرشہِ وول رۄب اجرِ عظیم تہِ عطا أمِس مومنس۔ کمہِ سۭتۍ؟ ییٚلہِ یہِ تقویٰ شعار بنہِ، ییٚلہِ یہِ پرہیزگار بنہِ۔ رب العزت کران بیان، وَإِن تُؤْمِنُوا وَتَتَّقُوا۔